أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كلاس 5 سبجكت ماث ٹاپک گیس دا ایریا. پیارے بچوں آج ہم کرتے ہیں کہ ہم دیکھتے ہیں مختلف چیزوں کو تو پھر ہم گیس لگائیں گے اندازہ لگائیں گے کس کا ایریا زیادہ ہے اور کس کا کم ہے. ڈاکٹر بچوں رات ہوچھو تو یہ ایریا وچھان یم وقت اس کن گراف ورکس پر تراو کان چیز تو پت وچھو اس تات اندر یم زن ڈب اس آسان چھ مختلف یت وچھو تہ کس کتیا سکیر ڈب کور کران تمی حساب سے تمک ایریا ہکان کڑت چونکہ سہ گو یم وقت اس گرافس پہ نمون کان چیز ات ہیکو آسانی سان ایریا چیک کرت مگر یم وقت اس انداز آس لگاون آز کرو تھی انداز کرنچ کوشش اس نمو یت کی چیز تھی کرو انداز کت چیز آس ایریا زیادہ تو پتہ ہیکو اس امن چیک تہ کرت. مثال کے طور پر مے نش یت ز کاغذ تھی وچھو یت اخ چھ یہ بیس یت یم ز تہ گیس لگاون یمن دون ہند ایریا زیادہ کن یمک ایریا زیادہ. ڈاکٹر بچو تھی لگو گیس گیس پتہ ونو تھی پن انداز تہد انداز کس ہوں یہ کن یہ پتہ پن گیس چیک کرنے خاطر کرو تھی کم تھی رلو یم ز کاغذ ست پان ون پتہ ون تھی یہ کاغذ ام تھوک اس یم ز رلت یت پہ اگر یم ز رل پتہ ہمک کھت زیادہ ایریا رٹان اس تیل ونو اس یمن دون ہند ایریا اس زیادہ اگر یم ز رل پتہ ہوت برابر گئی نی کی تیل ونو اس ہمک ایریا زیادہ. ڈاکٹر بچو یل مے یم ز رل تھم ہوت پہ تھی وچھو اس بنم کاکت چھ تت چھ اڑہنا موجود روزان تم مطلب گو ایریا یت اکس یمو دویو کھت اگر یم ز رل رٹو تم کھت چھ یت یس ایریا زیادہ آسان یت کاغذ. پتہ کرتو تھی گبر اتھے کن انداز یت کی چیز مے بنمت یہ کوکر سند پنج یہ ہون سند پنج یت گیس لگو کس سندس پنجس زیادہ ایریا کس رٹان زیادہ جائے تو گیسس پہ لکھو پتہ تھی یت جواب یہ فٹ پرنٹ آف ہین یہ یت فٹ پرنٹ آف ڈاگ تو پتہ وچھو تھی کس سند فٹ پرنٹ تھی اندازس مز باسان سہ بوڑ کت یہ زیادہ ایریا اتھے کن یت ٹاٹو بچو تھی وچھو یت تھی وچان یم ات زہ یور فرینڈس ہینڈ تہندس دوست سند ات یور ہینڈ یہ تہد ات انداز لگو کت ہس زیادہ ایریا کس زیادہ دویو مز بوڑ تہہ باسان سہ لکھو تھی جواب یتھ ٹاٹو بچو. ات کن ہیکو اس کی چیز تم تنت یم زن انو مثال کے طور پر یہ تہد یت ٹاٹو بچو یہ میری میتھ اتھے کن ٹاٹو بچو یہ یت تہذ کشر کتاب دنوے ہیو تھی وچت انداز کرو کت یہ تہ باسان تہ ایریا زیادہ ہی چھا کن لکٹ بوڑ ام کتاب تو یہ پتہ کمپیئر کرنے خاطر یوزن تہ انداز آسو گڈ لگومت اندازس من آسو تہ لکھمت پن زی کس کتاب باسو تہ ایریا تل زیادہ پتہ ہیو تھی امن چیک تہ کرت تھی تھون یہ کشر کتاب یہ تھین تھی ہوت کتاب پہ تھی وچھو یم وقت اس ہوت پہ تھوان یس زن میتھ کتاب اکہ یہ بن کن ات اڑہن یور کن روزان ہریمان کشر کتاب یور روزان میتھ کتاب ہند اڑان ہران امک مطلب گو یس زن ایریا اوسمت میتھ کتاب ہند سہ اوسمت کشر کتاب کھت زیادہ ات ہیو تھی چیک پن کرت بی انداز زی تہد انداز تہ اوسا صحیح انداز کورمت کن غلط انداز اس کورمت. ڈاکٹر بچو اگر اس کرو کم اس انون یت اخ سرکل اخ مثال کے طور پر بہ تہ یت یہ سرکل تہ ون یہ سرکل اندر کن امیک ایریا زیادہ کن یم سرکل ایریا زیادہ گڈ کرو تھی انداز تہ کیا باسان یم اندرم یس زن اندرم کن یہ سرکل یت امیک ایریا زیادہ کن یہ سرکل امیک ایریا زیادہ پتہ پن جواب لکھن پتہ کرو تھی پن آئیڈیا چیک تھی کرو تھی تروین یہ سرکل ہوت سرکلس پہ تھی وچھو یہ بالکل ات فٹ گسان تم مطلب گو یوتا اندرم سرکل کھل یتھے یہ نبرم سرکل تہ کھل تیل ہیکو اس ونت یم ایریا یم سرکل ایریا تو ہم سرکل ایریا یہ برابر پتہ کرو تھی چیک زی تہد انداز صحیح اوسمت کن
سُہ چھُ غلط اوسمُت. یِتھٕے کٔنۍ ہٮ۪کو أسۍ ٹاٹھو بَچو کٔرِتھ کٲم, أسۍ اَنو ایروپٕلین زٕ, نِمون أسۍ ییٚتہِ, یہِ چھِ اَسہِ ایروپٕلین اکھ, یہِ چھِ اَسہِ بیٛاکھ ایروپٕلین. ٹاٹھو بَچو تُہۍ وٕچھو دۄنوَے ایروپٕلین تہٕ پَتہٕ لَگٲیِو یہِ اَنداز کَتھ یِیِس ایروپٕلینُک ایریا چھُ زیادٕ, تہٕ اَنداز لَگاونہٕ پَتہٕ ہیٚکِو تُہۍ اکھ ایروپٕلین بیٚکِس ایروپٕلینَس پٮ۪ٹھ تھٲوِتھ. تۄہہِ گژھِ پانَے اَنداز زِ تُہُنٛد یُس زَن گیسٹ چھُ اوسمُت سُہ چھا ٹھیٖک اوسمُت کِنہٕ غلط چھُ اوسمُت. تہٕ یِتھ کٔنۍ ہیٚکِو تُہۍ بَچو مُختٔلِف چیٖزَن ہُنٛد ایریا پنٛنہِ اَنداز سۭتۍ وٕچھِتھ, تہٕ پَتہٕ ہیٚکِو تُہۍ تِم پانہٕ ؤنۍ کَمپِیَر کٔرِتھ, تہٕ تُہۍ ہیٚکِو وٕچھِتھ زِ یُس زَن تُہُنٛد گیسٹ چھُ سُہ چھا صحیح اوسمُت کِنہٕ غلط چھُ اوسمُت. کیٛازِ أسۍ چھِ واریاہَن چیٖزَن منٛز أمِس گیس لَگاوان, ہر کانٛہہ چیٖز چھِنہٕ أسۍ کُنہِ ساتہٕ محنتٕے رَٹان کیٚنٛہہ, کانٛہہ چیٖز چھِ أسۍ گیس تہِ ہٮ۪کان گیسَس منٛز تہِ ہٮ۪کان رٔٹِتھ. مِثال کے طور پَر ییٚمہِ وقتہٕ اَکھ باپٲرۍ چھُ گژھان, سُہ چھُ باغ ہیٚنہِ گژھان, ییٚلہِ تٔمِس تَتہِ چھِ آسان مال ہیوٚن, چوٗنٛکہِ سُہ مال آسان تَمہِ وقتہٕ لۄکُٹ, سُہ چھُ آسان کُنہِ ساتہٕ چھِ پھلی آسان کُجہِ پٮ۪ٹھ, تَتھ کوتاہ مال وَسہِ سُہ چھُ تٔمۍ سٕنٛدِس اَندازَس پٮ۪ٹھ کَران دارمدار. سُہ چھُ اَنداز اَکھ لَگاوان زِ کوتاہ مال ہیٚکہِ مےٚ یَتھ لٔگِتھ, یَتھ پَگاہ ؤسِتھ. تہٕ تِکیٛازِ اَندازَے چھِ أمِس کُنہِ ساتہٕ نَفع تہِ ہٮ۪کان دِتھ, کُنہِ ساتہٕ نۄقصان تہِ ہٮ۪کان دِتھ. تہٕ یِتھ کٔنۍ چھِ أسۍ زِندگی ہِنٛدٮ۪ن مُختٔلِف چیٖزَن منٛز یہِ اَنداز کَران, تہٕ یہِ اَنداز ہیٚکہِ کُنہِ ساتہٕ غلط تہِ ٲسِتھ تہٕ ٹھیٖک تہِ ٲسِتھ. مگر ییٚمہِ وقتہٕ أکِس اِنسانَس اَمہِ اَندازُک تجرُبہٕ چھُ گژھان, تہٕ ہَنہِ ہَن چھُ سُہ صحیح اَنداز تہِ ہٮ۪کان کٔرِتھ. ٹاٹھو بَچو, سَبسکرایب, بیٚیہِ مُلاقات. اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتہ.